الحمد لله رب العالمين والصلاة والسلام على سيد الأنبياء والمرسلين وعلى آله الطيبين الطاهرين وعلى من تبعهم بإحسان إلى يوم الدين أما بعد قال الله تبارك وتعالى في القرآن المجيد أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم يا أيها الذين آمنوا كتب عليكم الصيام كما كتب على الذين من قبلكم كما كتب على الذين من قبلكم لعلكم تتقون وقال النبي صلى الله تعالى عليه وسلم من صام رمضان إيمانا واحتسابا غفر له ما تقدم من ذنبه ومن قام رمضان إيمانا واحتسابا غفر له ما تقدم من ذنبه ومن قام ليلة القدر إيمانا واحتسابا غفر له ما تقدم من ذنبه أو كما قال صلى الله تعالى عليه وسلم صدق الله المولانا العظيم وصدق رسوله النبي الأمي الكريم ونحن على ذلك من الشاهدين والشاكرين والحمد لله رب العالمين اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم وصل على جميع الأنبياء والمرسلين وعلى ملائكتك المقربين وعلى عبادك الصالحين وعلى أهل طاعتك أجمعين وارحمنا معهم برحمتك يا أرحم الراحمين رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي رب يسر ولا تعسر ولا تنقص وتمم بالخير وبك نستعين يا فتاح يا فتاح يا فتاح آفتاب کھسن برونٹ چھ گاش یوان گوڈ چھ گژھن شروع صبح صادق پتہ چھ گاشس من ہریر ہریر گژھن پتہ چھ لاسٹس آفتاب کھسن تو یوان چھ آفتاب بوزن مگر آفتاب کھسن برونٹھی ترو پرتو آفتابن انہ گٹ گئی ختم برابر یتھے کٹھ ماہ رمضان یل نزدیک یوان چھ ماہ رمضان کی انوارات برکات چھ محسوس گژھن یم گژھن محسوس حضرت رسول اکرم صلی اللہ علیہ وسلم یتھے کٹھ در درج بدرج اولیاء اعظامن بزرگان دین ماہ مبارک انتظار اس روزن حضرت رسول اکرم صلی اللہ علیہ وسلم دے صحابہ کرام انتظار کوتا اس روزن دعا اس مگر ماہ مبارک خاطر اللهم بارك لنا في رجب وشعبان وبلغنا رمضان امیک معنی گو اے پاک پروردگار ماہ شعبان بناون سانی خطر بابرکت ماہ رجب تی ماہ شعبان تی بی واتنا وش ماہ رمضان استان یعنی امیک معنی گو کی دنیا منس نیرون پرتکنس انسانس مگر اے رب
أس چھ درخواست کران اگر اس دنیا من نیرن آسہ اس نج ماہ رمضان پتہ یہ دعا مگر حضرت رسول اکرم صلی اللہ علیہ وسلم سدی کتھا چھ تہن دعا سری قبول یہ دعا تہ گو قبول تہندس حقس مس یہ کت کٹ گو قبول ماہ رمضان دورخ تمہ پتہ کرو حج واپس یل تشریف انک پتہ مدینہ طیبہ ربیع الاول یل ووت تتھ من نوک دنیا مس تشریف ماہ مبارکس متعلق فرمو ارشاد حضرت رسول اکرم صلی اللہ علیہ وسلم فرموک اگر میانس امتس یہ پتہ لگہ کہ ماہ مبارک کیا تیل کیا کریں تم آرزو ماہ رمضان چھ رت تم کریں درخواست پروردگارس تمس اے پروردگار سون درخواست کر تو قبول میانو بندو ونو تہند کیا درخواست اے پروردگار چاہز چھ تھومت ماہ رمضان آخرت اس درخواست کر ات کر تو ہریر کی ات کر تو اضافہ اچھا میانو بندو کودا اضافہ کرس پروردگار کہہ رت رلاوتس بھی کچ کہہ رت رلاوس یہ گوس نا ماہ رمضان رتھی روزن کی یہ گوس گھن بہ رت برابر یعنی ماہ رمضان گوس ہمیشہ روزن یہ کرنے خطر گمت تیار مگر پھمک اگر پتہ لگے کیا امیک معنی گو پتہ شک نم انوارات برکات اس تم مشاہدہ فرما یہ لکٹ کت کی جہنم کے دروازے سے بند کیا بالکل وچو ون ماہ رمضان اس یعنی مگر واحان ملکن من آو ماہ رمضان کت کٹ اگر اس پگہ تروی آ پڑھن تمہ چھنا اک دہ بروٹ نا آز سہرس اس میں آسٹریلیا پہ فون کران دپن اس تروی پڑھن آز کی گنٹ پتہ بروٹ بہرحال مان واحان اگر ثندر نیری پگہ تو تمہن آس تیل از درامت گو ماہ رمضان گو شروع مگر باسان مے انوارات ہش باسان تمک اثرات ہش باسان جہنمک درواز گئی بند جنتک درواز گئی یل ملائک چھ پروردگارس حمد و ثنا کران ذکر من ماہ مبارکس من اللہ تعالیٰ فرماون ملائکن اے ملائکو تھو گتل کرو تھی ذکر ون آو ماہ رمضان ون چھو بدل کام تھی کرن پروردگار اس کیا کام چھ کرن فرموک مین روزہ دار بند کرن دعا اے ملائکو تھی کرو تہندین دعان امین تھی کرو تہندین دعان سدی کتھا چھ یہندس دعاس ملائک امین کرن سہ گیا قبول کن یقیناً گھس قبول تو انتظار اس روزان حضرت رسول اکرم صلی اللہ علیہ وسلم علماء کرام چھ فرماون کہ زندن چھن تیوت انتظار روزان کی یوت گزریم تن روزان بلکہ اللہ تعالیٰ بچائن کتابن من لکھت مالا بدہ منوش فارسی کتاب اکھ تات من لکھت اگر کم مسلمان ون یل ماہ رمضان نزدیک آو چلو زی من نیرت غفلتس من دپن ہے نوز باللہ من ذالک مصیبت آو کیا ونن کات فرمونس یہ گو کافر امی سات یم ام عمل کرمس ام بروٹ تم مکلے سارے حاج تہ مکلوس عمرہ تہ مکلوس نماز وماز مکلے سارے آز ترسو دس فکر آز سینس یہ دور موبائلس من اک بٹن آسان تم سے ڈلیٹ گسن کیا گسن ڈلیٹ گو مٹن موبائلس من آسان واریا لائبریری ہن لائبریری آسان اکی جائے اس اک صاحب یہ کھر کھر کت گوس یت بند گسن یہ میانے سی گسن ات آ چلو ٹھیک پوری کتاب لیچ تم کیا خبر کتیا سپ لیچن پوری کتاب کمپیوٹرس پہ رت لوگ سا کوتا لوگ سا ون تک پرنٹ کڑن کیا کڑن نفرن دس ہے اہن سا پرنٹ کڑت ہم دس ڈیکس ثن دس ہے افسوس کی بات دس کیا نت آج غلط بتن ڈبیو سہ گئی سر ڈلیٹ کیا گئی مکلک ون نو لکھن کیا نو لکھن اہم ڈلیٹ گھن گو یہ نیک تم مکلے سارے مگر سوال رمضان شریف آو مگر اس تھوڑا اندر کن نو نو گھن دوستو سہ امہ موجوب گھن اس دپان کہ اس گھن کان دہ پھٹن کیا اس گھن کان دہ ون گھس بہ مکمل ترئی پڑن پانچن نمازن گھس مے ون پابندی گھن بی گھس نا کان گناہ گھن یت رتس من کی یہ رت علامت یہ کیا یہ رت یہ ایمان علامت یہ گئی یہ مثال
یتھ کٲٹھۍ کٲنٛسہِ طٲلبہِ علمَس اِمتِحان آسہِ کیٛاہ آسہِ سُہ چھُ تیٲری تہِ کَران اِمتِحانٕچ مگر خوف تہِ چھُس بہٕ گوٚژھُس وۄنۍ پاس گژھُن تہٕ ماہِ مُبارک چھُ پَکان اورٕ اِنسانَس چھُ خوف تہِ أنٛدٕرۍ کِنۍ گژھان وۄنۍ گژھِ نہٕ مےٚ کوتٲہی گژھٕنۍ لِہٰذا یہِ چھِ ایٖمانٕچ علامت بہٕ اوسُس أتھۍ دِگرٕ پَتہٕ أکِس جایہِ بیان کَران مےٚ دوٚپُکھ ییٚمِس اِنسانَس ییٖژاہ مَشقت پیٚیہِ ماہِ رمضانَس منٛز تٔمِس چھُ پَروَردِگار تیٖتیٛاہ درجات تھٔدۍ تہٕ بُلنٛد کَران کیٛازِ یہِ چھُ اصوٗل بِقدر القدِ تُک تصوُل معالی فرمووُکھ کہِ ییٚمِس اِنسانَس دیٖنَس منٛز ییٖژاہ مَشقت پیٚیہِ کانٛہہ تہِ عمل کَرنَس منٛز تٔمِس چھُ پَروَردِگار تیٖتۍ درجات تھٔدۍ تہٕ بُلنٛد کَران وَنٛدَس منٛز چھُ چَلان اِنسان بُتھ وُشُن آب اگر آسہِ گوٚو ٹھیٖک مگر اگر وُشُن آب اوس نہٕ کینٛہہ أمِس کیٛاہ چھُ کَرُن مجبوٗرَن چھِ أمِس چَلُن بُتھ أنٛدرِ آبہٕ سۭتۍ وَنو وٕچھنہِ آبہٕ سۭتۍ بُتھ چَلنَس میلٮ۪س نہٕ تیوٗت اَجر کینٛہہ یوٗتاہ اَجر میلٮ۪س کَتھ ہٕنٛدرِس آبَس وجہ چھُ کہِ تَمہِ ساتہٕ چھَس مَشقت سردی لَگٮ۪س نفٕظ چھُس نہٕ ماننہٕ خٲطرٕ تیار کینٛہہ یِتھے کٲٹھۍ ییٚلہِ ماہِ رمضان آسہِ جَنؤریَس منٛز کَتھ منٛز جَنؤریَس منٛز کٲما کارا تہِ آسہِ نہٕ کِہیٖنۍ أنٛدرٕ کَنہِ آسن لُکھ بِہِتھ ترٛیش لَگنہٕ چھَنہٕ تَتھٕے دۄہ تہِ آسن ژوٚٹۍ لۄکٕٹۍ تَمہِ ساتہٕ چھِ أسۍ روزدَر اَسہِ میلہِ ثواب تَتھ چھُنہٕ شَک کینٛہہ مگر مٔییُک تہٕ جوٗنُک ماہِ رمضان دوستو اَتھ میلہِ ہُمہِ کھۄتہٕ خبر کوتاہ زیادٕ کیٛازِ یہِ چھُ دۄہ تہِ بوٚڑ گرمی تہِ چھِ تَمہِ پَتہٕ یِم لُکھ مَشقتَس منٛز چھِ آسان مٔزوٗرۍ چھِ کَران چھانہٕ کٲم دٔسِل کٲم یا پنٛنٮ۪ن گام پنٛنٮ۪ن باغَن منٛز چھِ کٲم تِمَن میلہِ اَسہِ مولوِیَن ہِنٛدِ کھۄتہٕ زیادٕ ثواب یہِ چھُس بہٕ اللہ علیٰن وَنان وجہ بِقدر القدِ تُک تصوُل معالی ییٚمِس اِنسانَس ییٖژاہ مَشقت آسہِ کَتھ منٛز رۄبہٕ سُنٛد کانٛہہ حُکُم پوٗرٕ کَرنَس منٛز تٔمِس دی پَروَردِگار تیوٗت گوٚو مٔزوٗرَن نِش روزَس ہٮ۪کو نہٕ أسۍ مُقابلہٕ کٔرِتھ کینٛہہ زٔمیٖندار سٕنٛز روزَس ہٮ۪کو نہٕ مُقابلہٕ کٔرِتھ کینٛہہ کیٛازِ تٔمِس لَگہِ سانہِ کھۄتہٕ دَہ گَن ترٛیش سُہ تھَکہِ سانہِ کھۄتہٕ زیادٕ تہٕ بہرحال گوٚو ماہِ رمضانَس ٲسۍ اِستقبال کَران رسول اللہ صلی اللہ علیہ وسلم سوال موٗدمٕتٮ۪ن گُزریمتٮ۪ن تِمَن کیٛاہ اِنتِظار ماہِ رمضانُک سانہِ کھۄتہٕ زیادٕ کیٛاہ تِمَن کیٛاہ کَرُن تَتھ سیٚزٕے کَتھا چھِ حدیٖث پاکَس منٛز فرمو اِرشاد رسول اللہ صلی اللہ علیہ وسلم پرٛٮ۪تھ دۄہ اِفطارِ وِزِ چھُ پَروَردِگار کۭتٮ۪ن تانۍ ساسَن تِمَن لوٗکَن مغفرت کَران یِم عذابَس منٛز آسان چھِ کٔلمہٕ وٲلۍ کیٛاہ چھِ مگر پنٛنیو گۄناہو موٗجوٗب کیٛاہ چھِ پھسیمٕتۍ عذابَس منٛز چھِ پھسیمٕتۍ مگر ماہِ مُبارک ییٚلہِ یِوان چھُ اِفطار وِزِ چھُ پَروَردِگار تِمَن کیٛاہ کَران مغفرت مغفرتُک معنے گوٚو تِم چھِ یِوان اَمہِ نارٕ منٛز کَڑنہٕ برزخ کہِ نارٕ منٛز چھِ یِم نٮ۪بر کَڑنہٕ یِم چھِ یِوان ترٛاونہٕ پَتہٕ لیٖنَس کُنَتھ گٔے اُکنُے سوال ییٚمِس اِنسانَس پَرُس نمبر آو نہٕ کِہیٖنۍ ماہِ مُبارکَس تٔمِس گوٚو یہِ ؤری عذابَس منٛز کَتھ منٛز خۄدا دِیِن نجات یُس ؤریَس عذابَس منٛز آسہِ تٔمِس کیٛاہ گُدرِ تَتہِ سُہ آسہِ نہ دَپان پَروَردِگارا سُہ مغفرتُک رٮ۪تھ کَر یی پَروَردِگارا سۄ گٔر کَر یی ییٚمہِ ساتہٕ مےٚ ییٚمہِ عذابہٕ منٛز نٮ۪بر کَڑن نہ حظ ییٚتہِ چھُ آسان دُنہیٖکِس جیلَس منٛز کانٛہہ اِنسان سُہ چھُ آسان دۄہ گُنٛزراوان یِم ترٛےٚ رٮ۪تھ کَر مۄکلن یِم ژور رٮ۪تھ کَر مۄکلن بہٕ گژھٕ ہا آزاد ییٚتہِ حالانکہِ تَتہِ چھُ آسان سُہ پَتہٕ بِہتھٕے تٔتھٕے عذاب چھُنہٕ آسان کینٛہہ مگر بہرحال بنٛد چھُ آسان چوٗنٛکہِ یِمن چھُ روزان بیٚیہِ اِنتِظار نوٚو ماہِ رمضان کَر یی یِتھَے کٲٹھۍ چھِ شبِ قدرِ ہِنٛدۍ دۄہ پَروَردِگار بے شُمار لُکَن یِوان مغفرت کٔرِتھ گوٚو شبِ قدرِ ہِنٛز تہِ چھِ پَتہٕ روزان اِنتِظار اَسہِ چھُنہٕ تیوٗت اِنتِظار کینٛہہ یوٗتاہ اِنتِظار تِمَن چھُ اَدٕ فرمووُکھ کہِ یہِ ہَسا چھُ رحمتُک رٮ۪تھ مغفرتُک رٮ۪تھ تَوَے فرمووُکھ اِتقوا من النار اَمیُک معنے گوٚو اَتھ رٮ۪تَس منٛز چھُ پَروَردِگار برزخ کہِ عذابہٕ منٛز نٮ۪بر کَڑان لُکَن ایٖمان والٮ۪ن یِمَن کوتٲہی گٔمٕژ آسہِ تِمَن چھُ اَنان کوکُنَتھ بیٚیِس طرفَس کُن تہٕ خُلاصہٕ چھُ یہِ کہِ یہِ چھُ ماہِ مُبارک نوٗرُک رٮ۪تھ بیٚیہِ فرمووُکھ یہِ ہَسا چھُ ماہِ سُیام مگر ماہِ سُیامَس سۭتۍ سۭتۍ چھِ ماہِ قُران تہِ کیٛاہ چھِ اَمہٕ تہِ کیٛاہ گوٚو ماہِ قُران ماہِ قُرانُک معنی گوٚو چھُ قۄرانہِ پاکُک رٮ۪تھ کِتھ کٲٹھۍ چھُ قۄرانہِ پاکُک رٮ۪تھ ییٚلہِ اللہ تعالیٰ ہَن قۄرانہِ پاک نٲزِل کوٚر سُہ کوٚرُن ییٚتھۍ رٮ۪تَس منٛز نٲزِل سوال قۄرانہِ پاکَس چھُ نٲزِل گوٚمُت ترٛۆوُہَن ؤرِیَن منٛز رَژھا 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 اَکھ اَکھ سوٗر اوٚڑ اوٚڑ سوٗر قۄرانہِ پاکَس منٛز چھِ یِم دۄشوَے چیٖز أکِس چھِ وَنان اِنزال بیٚیِس چھِ وَنان تنزیٖل عربی پٲٹھۍ
Alhamdulillah. Inzaluk maane go ikwatay nazil karun kya? Tanziluk maane go war nazil karun. Nazil karun maane go heripet bon walun. Quran Pakas mein dashwe aaye kareem. Inna anzalnahu fi laylatil qadr. Wa ma adraka ma laylatul qadr. Beshak to pashpat askor Quran Pak nazil shabi qadri manz. Ey insan ze kya pata che shabi qadr kya che? Sawal trou veri kya lagta? Farmuk shabi qadri manz kor sori Quran Pak nazil yo asli lawhi mahfuz as lekhit kat. Lawhi mahfuz. Lawhi mahfuz je satmis asmanas pet kan. Isliye shabi qadr aaye Temdo wall parvardigar and love him off who's love a petty Korani Majid, Yonun Ton, ask money to me husband, Katperton Magaronun, sorry, Magaronun Patiel, Wahi Nazil Gay, Sadgay Mahiram Zanus Mosuru Warwar, and you ask money to me happen like at what Trubu very Nazil Gasnus cuts. Laza for Mog, you see Mahi Mubarak, Yasu Mahi Quran, Kashu. تلاوت اس پور وریس کرن رسول اللہ صلی اللہ علیہ وسلم مگر ماہ مبارک اس مز جد تلاوت کرن تو اس اعتکاف تہ کرن رسول اللہ صلی اللہ علیہ وسلم انداز لگایو کائنات اس مز ہکن کن انسان تیوت آور اسد یت آور اس رسول اکرم صلی اللہ علیہ وسلم ہکیا کن اسد سو کت کڈے کیا اسد قران پاکن فرمو ان لگ فی النہار سبحن طویلا یا رسول اللہ صلی اللہ علیہ وسلم تے کتیا آور چھو آسن دوس تے کتیا آچن میں ونکس تشریح کرن کہین سو آوریر کیا کیا اس آسن کت کڑی اس آسن بہرحال بیش کرن یم دور قرآن پاکو دور کمانے کیا گو اعتکاف اس منس یم وشمت وارحان جائن حرم پاک اس منس مدینہ طیبہ اس منس یا یتیم اجتماعی اعتکاف گسن چ باز جائن خان خان منس مساجدن منس تچ آسن ترویمک لوگ پڑی یوس اجتماعی عمل ایم پچ ہوتیت اک امام تو زمک تدی یہ پڑھن الگ اتن قرآن پاک ہوتن اک امام تو زمک تدی ہوتن اک امام تو اک مقتدی یم الگ الگ پڑھن تروی مکلوک نفل پڑھن کیا پڑھن نفل پڑھن مگر اک امام زمک تدی سوری مسجد اگر نفل پڑھنا ہون امام ابو حنیفہ رحمۃ اللہ تعالی علیہ فرمان شو مکرو کیا ہاں امام اس پتی اگر زنا پر آسن دی نی بھی ترنتائیں کو لمن لمن تا چلاو نہیں کیا تھی بہرحال ماہ رمضان اس میں کیا ہے اس کرن دور اس کرن حضرت رسول اکرم صلی اللہ علیہ وسلم کا سچ حضرت جبریل امین علیہ الصلوۃ والسلام اس دور رکمانی کیا گو نبی کریم صلی اللہ علیہ وسلم امام بنن مقتدی اس آسن جبریل امین علیہ الصلوۃ والسلام پتہ اس تم قرآن پاک پڑھن پتہ اس نبی کریم صلی اللہ علیہ وسلم اس پت مقتدی بنن تو امام اس بنن جبریل امین علیہ الصلوۃ والسلام سو اس قرآن پاک بوزناون سو نماز کیا اسی آسن یت مز امامت آس کرن رسول اللہ صلی اللہ علیہ وسلم اور مقتدی اس آسن کس جبریل امین علیہ الصلوۃ والسلام تو ماہ مبارکس مز اس تم سوری قرآن مجید مکمل کرن یوتا نازل اس آسن گومت تو یمی وری دنیا مز تشریف اس نیون پت حضرت رسول پاک صلی اللہ علیہ وسلم تائم وری کرتی مز زدور کیا یعنی زو ختم قرآن کے دیکھ صاحب صاحب اس الگ پڑھن سو گو ہستی زو ختم قرآن تو اس کتابن من لکھمت پرت کا ایمان وال گس کوشش کرن سو گس ماہ مبارک اس من اخ ختم قرآن کم اس کم کرن پرت دو پڑھن اک اک سپار شب اس من پڑھن شب قادر من پڑھن اک سپار بجائے کچ زو سپار تاکہ کنترہ میں ماہ رمضان آفتاب لوسن برونٹ برونٹ گس قرآن پاک مکمل کرن ترہمس پرائڈ نہ کیا تھی امس کوتا میلے ستھن قرآن مجید ثواب ملس کیا ستھن قرآن مجید ثواب ملس کیا پریت کن عمل کورک ستھ سی ضرب یہ صرف نماز نہیں یوت نہ پریت کن عمل ستھ گن اللہ تعالیٰ عطا کرن بے فرموک ماہ مبارک اثرات روزن پور ورس انسانس پہ کیا روزن پور ورس روزن ماہ مبارک اثرات غور محسوس طریقس مز یہ وجہ لوکمت اس ماہ مبارکس من گنہ نش بچ سہ ہک پور ورس من گنہ نش بالکل بچت کھینس کنٹرول کر ماہ مبارکس من پن اچھن پن کنن پن زی گنہ نش بچو باقیس ورس گنہ نش بچن تمہیں سہل تو آسان چونکہ ات فضیلت تہ مگر وعید تس کیا
سوال وعید کیا چھس وعید چھس امہ موجوب یلی کان انسان نعمتس بے قدری کر کیا کر نعمتس اگر بے قدری کر پروردگار چھ ناراض گھسن تم ساتھ اور ات کیا وعید چھ سو روایت چھو تہ خبر کسی لٹ بوزمت بہ کر تمیک اخ ٹکڑ ونکس عرض تشریف اون مسجد من حضرت رسول اکرم صلی اللہ علیہ وسلم اونو کہ تشریف صحابہ کرام اس کہاں اس یتن کہاں اس یتن کہاں اس یتن پنن پنن معمولاتن منز اس مشغول کہاں اس دعا منگن کہاں اس وظیفہ پڑھن کہاں اس نماز پڑھن کیا اس کرن اچانک اون تشریف مسجد پاک اس من حضرت رسول اکرم صلی اللہ علیہ وسلم تم فرما او حضور المنبر او حضور ہم ایک مانے گا اے صاحب صاحب خود بھی ہیٹ نزدیک ہی ہو کیا ایم سا تو اس کا مستقل بیانک وقت اچانک ان تشریف رسول اللہ صلی اللہ علیہ وسلم آت خود بھی ہیٹ چھ ترے پوئی کس چھ ترے آپ پو زت بھی پیٹھ کے تو یہ لکھ خطاب دیوان رسول اللہ صلی اللہ علیہ وسلم تیما سیت پیٹھ میں پوئی اس پیٹھ استاد سبدن یتھے پائی مبارک تھو گڈنکس پوئی اس پیٹھ کرک آمین دوئمس پیٹھ یل تھوک پڑھو بھی بڑی آمین ترمس پیٹھ تھوک پائی مبارک کڑک بھی بڑی آمین یہ آمین بوز سامعین یم ات موجود اس بہرحال امہ پتہ کور بیان رسول اللہ صلی اللہ علیہ وسلم کیا بیان کورک واللہ عالم ات روایت من چھ تم بیان تذکر البتہ ات روایت من چھ یل بیان مکلو کرت رسول پاک صلی اللہ علیہ وسلم خود بھی ہیڈ پیٹ ان بون تشریف صاحب صوبہ کور عرض یا رسول اللہ صلی اللہ علیہ وسلم حضرت اسہ فرمائی تو آمین کس کرو تہ آمین چھ عربی لفظ امیک مانے گو یا اللہ قبول کر یا اللہ یل نہ دعوس کا منگن تو تہ کت اسہ فرمان یا اللہ یہ کر قبول یا یہ کر تمو فرمو فرمو کہ صحابہ یل بہ مسجد پاکس من آس یل نزدیک آس بہ ات خود بہ ہیڈ ممبر شریفس جبریل امین علیہ الصلاۃ والسلام سپدیو حاضر خدمت تمو کور عرض یا رسول اللہ صلی اللہ علیہ وسلم بعض سوزس پروردگارن مے حض ونکس دعا کرن مگر امین چھو تہ کرن امین چھو کتابن من چھ لیکھت چونکہ انسا اس نہ دعا کیں یا سا اس بد دعا یہ کیا اس ترین شخصن متعلق اس یہ بد دعا ممکن چھ ات بد دعا پیٹھ کرنس نہ امین رسول پاک صلی اللہ علیہ وسلم کیں کیاز تم فرمانس ہے جبرائیل چھکا میانس امتس بد دعا کرن بہ کرے نہ امین رحمت للعالمین اس کتہ مانس مگر حکم کون دوس رب سند تہ حض چھ ضروری امین کرن فرموک یل گڈنکس پوائس پیٹھ مے قدم شریف تھو تم سات مونگ دعا جبریل امین علیہ الصلوۃ والسلام اے پاک پروردگار سو شخص کرن برباد نعوذ باللہ من ذالک خدایا نجات امہ بد دعا نش سو شخص کرن تباہ تو برباد یہ ماہ رمضان لب لبنک معنی گو سو اس ماہ رمضان اس میں زندہ کیا اس زندہ اس اور دور اس ماہ رمضان گزرو مگر تنین گنہان گئی مغفرت کیاز تم چھڑ یہ مغفرت تم کر اعمال کہین تم کر بے قدری ماہ رمضانس دعا منگو پروردگارا امس یتس بدنفس صبح یہ کرن تباہ تو برباد ات پہ کور آمین کم رسول پاک صلی اللہ علیہ وسلم کتابن من لکھت ہے جبریل امین سن بد دعا کیا کام اس سوئی کیا سوئی جبریل سن بد دعا اس سوئی قبول اس گشتی مگر امین کرنو حضرت رسول اکرم صلی اللہ علیہ وسلم تم سے جس وارے مضبوط گو اتانے روزے سی کہ پڑھ گی تو وہ روز پڑھ گی ترم چیز اگر کن مدان مز کر بد دعا دپو ہے مدان مز کور مگر تمو کور ریاض الجنتس مز کت مز اور ریاض الجنت بوڑ تتن تہ کتن کورک تتھے یتن خود بہ ہیڈ کیا خود بہ ہیڈ اتن کورک بد دعا امیک معنی گو کہ یہ بد دعا ضرور قبول گومت بوسس اکہ وری اعتکافس مسجد نبویس مز ام پت آئی عید عید نماز یل پڑھ پتہ اس کرمت ایک نفرن دعوت ون اس پراران اکس اکس تو ساری یل یمو سانہ پاکس مز اس بیت اڑ پتھر بیت اڑ کتان ٹولن پیٹھ تو
أتھ سۭتۍ کوٚر تذکر کٔمۍ تانۍ دوٚپُن ہے فلٲنۍ مُلکَس منٛز گوٚو یہِ فلٲنۍ مُلکَس منٛز گوٚو یہِ فلٲنۍ مُلکَس منٛز گوٚو کَتہِ تانٮ۪تھ سُہ چھُ واوٕ طوٗفان آمُت کَتہِ تانۍ چھُ بُنیُل گوٚمُت کَتہِ تانۍ چھُ آبہٕ ترٛٹھ پیٚمٕژ کَتہِ تانۍ چھُ سہلاب کھوٚتمُت یہِ چھُ عالمٕچ خبر وَنان بہرحال بوزان چھِ کَتھ بٔچِس أتھی یِمو منٛز ووت بُزرگا اَکھ یِمو منٛز ووت بُزرگا اَکھ یِم نہٕ اَتٮ۪ن یِم بِہِتھ ٲسۍ یِم ٲسۍ علما وغٲر ٲسۍ واریاہ ٲسۍ دوٚپُن ہے بہٕ ہسا وَنو حالات کیٛازِ گٔے خراب عالمَس منٛز کَتھ منٛز یہِ کِتھ کٲٹھۍ خبر آیہِ ہے فلٲنۍ جایہِ چھُ سہلابَن یوٗت نۄقصان کوٚرمُت فلٲنۍ جایہِ چھُ واوٕ طوٗفان آمُت فلٲنۍ جایہِ چھُ بُنلہِ سۭتۍ یہِ گوٚمُت فلٲنۍ جایہِ گوٚو یہِ اَسہِ دوٚپُس کیٛاہ حظ دوٚپُن یہِ ہسا لوٚگ ماہِ رمضانُک بد دعا اُمَتَس نوزُ بِلّٰہِ مِن یعنی جبریٖل امیٖن علیہ السلام یُس بد دعا کوٚر سُہ لوٚگ کَتھ کیٛازِ ماہِ مُبارکَس آیہِ نہٕ قدٕر کَرنہٕ دوٚپُن پرٛارُن اوس پَروَردِگار وٕچھو میٛٲنۍ بنٛدٕ کَرِنا یَتھ قدٕر کِنہٕ نہٕ وۄنۍ ییٚلہِ ماہِ رمضانَس بےٚ قدری گٔے اللہ تعالیٰ دِیِن نجات دُلۍ کاو تہِ ٲسۍ خبر کۭتیٛاہ بے نمٲز تہِ ٲسۍ خبر کۭتیٛاہ اور دوستو ماہِ رمضانَس منٛز پَروَردِگار دِیِن نجات کۭژاہ نافرمٲنی گٔے کٔمِس پَروَردِگارَس فرمُک یہِ ہسا لوٚگ بد دعا نَتہٕ گوٚژھ ماہِ مُبارکہٕ پَتہٕ اُمَتَس منٛز نوٚو بہار یُن گوٚژھ نہ یُن بٮ۪مارَن گوٚژھ شفا میلُن قرض دارَن گوٚژھ قرضَن اَدا گژھُن یِم سختی منٛز تہٕ تکلیٖفَس منٛز ٲسۍ ماہِ مُبارکہِ برکت گوٚژھ پَروَردِگار تِمَن اَمو سختیو منٛز نٮ۪بر کَڑُن مگر اُلٹہٕ گوٚو سہلاب تہِ کھوٚت بُنیُل تہِ گوٚو ترٛٹہٕ تہِ پیٚیہِ باقٕے چیٖز گٔے اِسلیے چھُ پرٛٮ۪تھ کٲنٛسہِ مُسلمانَس پنٛنہِ جایہِ کھوژُن کہِ خۄدایا پَروَردِگارا جبریٖل امیٖن سُنٛد بد دعا گوٚژھ نہٕ لَگُن کیٚنٛہہ تہِ وۄنۍ کیٛاہ چھُ اَسہِ کَرُن کِتابَن منٛز چھُ لیٚکھِتھ عوام چھُ سَمجھان ماہِ مُبارکَس منٛز چھِ زٕ کامہِ کَرنہِ اَکھ چھُ روزُن دۄہَس فاقہٕ روزدَر بیٚیہِ چھِ پَرٕنۍ تَرٲوی اَتہِ علاوٕ چھُنہٕ کَرنٕچ ضٔروٗرت فرماوُکھ نہ ماہِ مُبارک چھُ وصوٗل کَرُن وصوٗل کَرنُک معنی گوٚو اَمیُک اَکھ مِنَٹ تہِ گژھِ نہٕ ضایہِ گژھُن کیٚنٛہہ باغَس منٛز گوٚو گاسہٕ لو اَننہِ روزدَر چھُ روزُک ثواب میلی مگر وَتہِ وَتہِ یُس ژٕ پَکان چھُکھ یہِ وقت مہٕ کَر ضایہِ سُہ پَر یورٕ تہِ دروٗد شریٖف ہَتھ زٕ ہَتھ تورٕ پٮ۪ٹھ بیٚیہِ دروٗد شریٖف ہَتھ زٕ ہَتھ اور ماہِ مُبارکَس منٛز چھُ چوٗنٛکہِ سَتھ سۭتۍ ضرب گژھان اَتھ کٔژِ سۭتۍ سَتَتھ سۭتۍ چھِ اَتھ ضرب گژھان اَتھ لَگٲیتو وۄنۍ اَنداز یہِ کوتاہ گوٚو عام دۄہَن منٛز اگر کانٛہہ اَکھ دروٗد شریٖف پَرِ تَتھ چھِ ژور چیٖز فرمٲمٕتۍ رسولِ پاکَس منٛز کٔژ کہِ أمِس دروٗد خانَس دروٗد پَرَن وٲلِس ییٚمۍ اَکہِ لَٹہِ پوٚر دروٗد شریٖف مثلاً أمۍ پوٚر صلی اللہ علیہ وسلم اِرشاد فرمو رسول اللہ صلی اللہ علیہ وسلم فرمو کہِ أمِس پَرَن وٲلۍ سٕنٛدِس نامے اعمالَس منٛز یَتھ ملٲیِک چھِ کَران یہِ ہسا یہِ رِکاڈِنٛگ چھِ کَران تَتھ بیٚیہِ چھِ لیکھان تِم دَہ نیکی آیہِ لیکھنہٕ أمِس نامے اعمالَس کٔژ گوٚو أمۍ کَرِ دَہ نیکی حالانٛکہِ کوٚرُن کیٛاہ اَکٕے دروٗد شریٖف پوٚرُن دَہ رحم تہِ گٔے أمِس نٲزِل دَہ رحم تہِ گٔے أمِس اور دَہ گۄناہ گٔیَس معاف کیٛاہ گٔیَس دَہ درجات گٔیَس بُلنٛد کِتابَن منٛز چھُ لیٚکھِتھ یہِ ژھوٚٹ عمل تہٕ یوٗت اَجر یہِ نہٕ سا چھُنہٕ بیٚیہِ کُنے عملہِ پٮ۪ٹھ دیٖنَس منٛز دیٖنہِ اِسلامَس منٛز چھُنہٕ کٕہٕنۍ عمل کیٛاہ کٕہٕنۍ عمل سۄ کۄس یَتھ عملہِ منٛز یوٗت نفع آسہِ یہِ دۄہراو بہٕ بیٚیہِ دروٗد شریٖف کٔژ پٔرِن اَکھ رحم تہٕ کٔژ گٔیَس نٲزِل دَہ درجات کٔژ گٔیَس بُلنٛد دَہ گۄناہ کٔژ گٔیَس معاف دَہ اور نیکی کٔژ لیچھَس نامے عملَس یہِ چھُ عام حالاتَن ماہِ رمضانَس منٛز پوٚر أمۍ یِہوٚے دروٗد شریٖف صلی اللہ علیہ وسلم یا یُس خۄش گوٚژھ تہٕ سُہ اوٚتانۍ گٔیے یِم دَہ دۄہ وۄنۍ کَر تَس ضربہِ سَتَتھ کیٛاہ سَتَتھ ضربہِ دَہ کوتاہ گوٚو سَتھ ہَتھ اَمیُک معنی گوٚو سَتھ ہَتھ رحم تہٕ گٔیَس نٲزِل سَتھ ہَتھ درجات گٔیَس بُلنٛد سَتھ ہَتھ گۄناہ گٔیَس معاف سَتھ ہَتھ نیکی آسہِ لیکھنہٕ نامے اعمالَس اِسلیے فرمووُکھ عوام چھُ سَمجھان ماہِ رمضان کوٚر مےٚ وصوٗل کیٛاہ سا کوٚرُم اَکھ روٗدُس دۄہَس فاقہٕ بیٚیہِ پوٚرُم تَرٲوی کیٛاہ پوٚرُم فرمووُس نہ یُتُے اوس نہٕ کَرُن ہاں ہۄتھ چھِ پَنٕنۍ فضیٖلت ہۄتھ چھِ پَنٕنۍ فضیٖلت ژےٚ ہسا اوسُے ماہِ مُبارکُک اَکھ اَکھ سٮ۪کَنٛڈ کامہِ منٛز اَنُن وجہ فرمو یہِ اوس سیٖزَن کیٛاہ اوس سیٖزنَس منٛز چھا اِنسان وٕچھان پَتہٕ ہردَس منٛز کُس لاگہِ پَتہٕ کَنٛگَے کَرٕنۍ پہرٕ پَتہٕ پہرٕ مَستَس دَپان ہے مال چھُ والُن کیٛاہ چھُ مال ووت ییٖژ کٲم چھِ کَرٕنۍ نہ چھُ کُنہِ آسان دۄہ تہٕ نہ چھُ کُنہِ آسان حدیٖث پاکَس منٛز چھُ
بالکل صاف واضح کہ حضرت نبی کریم صلی اللہ علیہ وسلم ٲسۍ آخری عشرس منٛز ہول گنڈن کیا شد مئزرہو یمے الفاظ یت کٲٹھۍ ٲسۍ انان کانٛہہ پلو یت کٲٹھۍ پتہٕ ٲسۍ کتھ کران کیا گنڈ ٲسۍ کران تتھ کپر ژادرِ گنڈ ٲسۍ کران تتھ شد مئزرہو سوال ہول گنڈنٕچ کیاہ چھِ ضروٗرت ہول چھُ گنڈان ییٚمہِ ساتہٕ تمہِ ساتہٕ انسان ییٚمہِ ساتہٕ تٔمِس کینٛہہ اہم کٲم چھِ آسان کرٕنۍ تہٕ ہول ٲسۍ گنڈان انداز لگٲیِو شد مئزرہو وایقظ اہلہو کیاہ ایقظ اہلہو نیُک معنے گوٚو ازواجہِ مُطہراتن تہِ ٲسۍ ہُشیار کران یتھ ٲخری عشرس منٛز مہ سا شۄنگِو کینٛہہ تہِ دوستو اس لیے چھُ سیٖزن کیاہ چھُ کمیُک سیٖزن نیٖکین ہُنٛد سیٖزن پٮ۪ٹھ چھُ رحمتُک رٮ۪تھ برکتُک رٮ۪تھ مغفرتُک رٮ۪تھ نوٗرُک رٮ۪تھ کمیُک حضرت مجدد الفی ثانی شیخ احمد سرہندی رحمتہ اللہ تعالیٰ علیہ یہِ چھُ کبیٖر اولیا منٛز کٕمو منٛز ییٚلہِ دِلہِ گژھان چھِنہ وَتہِ چھِ یِوان اکھ جاے تَتھ وَنان سرہِنٛد کیاہ سُہ جایہِ ناو تٔتۍ چھِ تشریٖف تھٲوِتھ حضرت مجدد الفی ثانی شیخ احمد سرہندی نقشبندی فاروقی رحمتہ اللہ تعالیٰ علیہ چوٗنٛکہِ تِم ٲسۍ صاحبِ کشف کیاہ ٲسۍ زبردست کشف کرامات اوس اللہ تعالیٰ تِمن عطا کوٚرمُت تِمو فرمو کہن رٮ۪تن یۄس پروردِگار یتھ اُمتس یا مخلوقاتس کینٛژاہ عطا کران چھُ رحمت برکت انعامات نوازن چھُکھ سُہ ہسا چھُ اثر ماہِ رمضانُک کمیُک سُہ چھُ اثر کمیُک تُہۍ مٲنۍتو یِتھٕے کٲٹھۍ یِتھ کٲٹھۍ کُنہِ جایہِ آسہِ یتھ أسۍ ممبا ونان چھِ سورس مثلاً کونسر ناگ چھُ نیران أکِس جایہِ یِتھٕے کٲٹھۍ کانٛہہ ییٚتٮ۪تھ اَصٕل نیران چھُ تَتہِ پٮ۪ٹھ چھُ آب پَتہٕ برونٛٹھ برونٛٹھ پَکان یا دوٚیمٮ۪ن لفظن منٛز مٲنۍ تو زمزم حٲجتی زمزم اَنان چھِنہ اَنان یَتھ منٛز بوتلہِ منٛز کیاہ یہِ حظ چھِ زمزم اوترٕ اوسُس بہٕ أکِس جایہِ أکٮ۪ن زم دوٚپُن یہِ حظ چھُ پیور زمزم کیاہ رَٹ حظ چھِ حظ مےٚ چلو ٹھیٖک چھُ گوٚو زمزم چھُ بوتلن منٛز تہِ زمزم چھُ ڈبن منٛز تہِ زمزم چھِ حٲج تہِ اَنان پرون زمزم تہِ چھُ حاجن کینٛہہ نتہٕ کینٛہہ موٗجوٗد آسان گوٚو زمزم چھُ ییٖتِس پھٔہلیومُت مگر سوال یہِ آو کَتہِ دَپوس یہِ چھُ درٛامُت زمزم کیری منٛز کَمہِ منٛز کُنہِ تہِ جایہِ اگر زمزم آسہِ بوتل آسہِ ڈَبہٕ آسہِ کین آسہِ کَم آسہِ زیادٕ آسہِ کِلوٗ آسہِ کویِنٹَل آسہِ لیٖٹر کینٛہہ تہِ ٲسۍتَن یہِ چھُ درٛامُت کَمہِ منٛز زمزم کیری منٛز کِنہٕ وی کُنہِ درٛاو دٔریاو منٛز ما نیرِ یہِ چھُ زمزم یہِ چھُ آب درٛامُت تَمے کیری منٛز فرموُکھ پوٗرٕ ؤرۍیَس ییٚتٮ۪ن تہِ پَروار کانٛہہ رحمت کٲنٛسہِ عطا کَران برکت کَران عطا انوارات کَران عطا آفیت کَران عطا سُہ چھُ سورُے اثر ماہِ رمضانُک کَمیُک ماہِ رمضانٕکۍ اثرات چھِ تِم پَتہٕ فرموُکھ ماہِ رمضانَس تہٕ کَہَن رٮ۪تَن چھُ پانہٕ ؤنۍ نٮ۪سبت کیٛاہ اَکہِ اَنٛدٕ اَنو اَکھ قطرٕ کیٛاہ اَنو اَکھ قطرٕ بیٚیہِ اَنٛد تھاوو سَمنٛدر کیٛاہ تھاوو گوٚو اَمیُک معنے کہِ ہُمَن کَہَن رٮ۪تَن چھُ اَکھ قطرا اَکھ کیٛاہ چھُ اَکھ قطرٕ کَہَن رٮ۪تَن اور یُس یہِ ماہِ مُبارک چھُ پانہٕ سَمنٛدر کیٛاہ چھُ تَوَے فرمو رسول پاک صلی اللہ علیہ وسلم اگر میٲنِس اُمتَس پَتہ لَگہِ کہِ ماہِ مُبارک کیٛاہ چھُ تِم کَرن تَمنا تہٕ آرزو اے پَروَردِگار أسۍ چھِ درخاست کَران ماہِ مُبارک تھاو ژٕ پوٗرٕ ؤری سوال پوٗرٕ ؤرۍیَس روزدَر روزُن ما چھِ لۄکٕٹ کَتھا دَپان مگر اُمت گژھِ تیار تَمہِ خٲطرٕ أسۍ کَرو یہِ أسۍ ییٚلہِ تِم وٕچھن اَمیُک نَفع مگر یہِ تھوٚو پَروَردِگارَن کھٔٹِتھ یہِ آو نہٕ اَسہِ ہاونہٕ کینٛہہ تہِ وۄنۍ کیٛاہ کیٛاہ چھُ اَسہِ کَرُن ٲدۍ اوسُس بہٕ پَران أکِس بُزرگہٕ سُنٛد تٔمۍ چھُ ترٛوومُت وَٹسَپَس پٮ۪ٹھ پنٛنٮ۪ن یِمَن مُریٖدَن تُہۍ کیٛاہ کیٛاہ کٔرِو ماہِ رمضانَس منٛز کیٛازِ پَرُس تہِ گٔے زَبردَست کھلبٔلۍ تَرٲے یِمَن سانیو گۄناہو موٗجوٗب گٔے نہ بہٕ اوسُس اوترٕ پٮ۪ٹھ خۄدایَس منٛگان أمِس خۄدایا یوٗز کَر تہٕ کینٛہہ مہربٲنیا یوٗز گوٚژھ نہٕ تہِ گژھُن حالات تھاو تہٕ درُست چھا کِنہٕ یُس یہِ بٮ۪مٲرۍ چھِ یہِ نِتَن وۄنۍ ماہِ مُبارکہِ برکت ؤٹِتھ یہِ ژھٕنتَن گۄد کویہِ کاہ پَتھ کُنَتھ کَم اَز کَم تَرٲوی پَرہاو تہٕ بُزرگ چھُ پَرناوان کہِ پرٛٮ۪تھ کانٛہہ مُسلمان بَنٲیِن سا ٹایم ٹیبٕل کیٛاہ مٔزوٗر تہِ بَنٲیِن ٹایم ٹیبٕل اگر مُلٲزِم سُہ تہِ بَنٲیِن ٹایم ٹیبٕل یِم گَرَن منٛز بِہِتھ چھِ تِم تہِ سٲری تَتھ پٮ۪ٹھ کیٛاہ چھُ بَناوُن کہِ ییٚتہِ بَجہِ پٮ۪ٹھ ییٚژِ بَجہِ تانۍ کَرٕ بہٕ تِلاوَت اور ییٖتِس کالَس پَرٕ بہٕ دروٗد شریٖف ییٖتِس کالَس پَرٕ بہٕ صلوات و تسبیح اور ییٖتِس کالَس پَرٕ بہٕ صلات الحاجات ییٚتہِ پٮ۪ٹھ یوٚتانۍ گٔے تَرٲوی ییٚتہِ پٮ۪ٹھ یوٚتانۍ گوٚو اِفطار ییٚتہِ پٮ۪ٹھ یوٚتانۍ گوٚو آرام خُلاص چھُ یہِ کہِ مُسلمان نَسا گوٚژھ نہٕ کانٛہہ مِنَٹ ضایہِ کَرُن ماہِ مُبارکُک کینٛہہ تہِ
چنانچہ أسۍ چھِ وٕچھان سٲنۍ جوان چوٗنٛکہِ عبادتَس سۭتۍ چھُنہٕ اَسہِ خاص تعلُق کِہیٖنۍ، قرآنِ مجیٖد چھِنہٕ مٔژراوان تہِ کِہیٖنۍ، أسۍ چھِ آسان پٔہر پَتہٕ پٔہر گَرِ دِوان نظر وۄنۍ کٔژ گٲنٛٹہٕ روٗدۍ، أسۍ چھِ آسان پرٛاران، کُنہِ ساتہٕ چھُ اِنسان دَپان وا یَتھ آفتابَس کَرٕ ہا بہٕ تھپھ یُس نہٕ وٕنہِ منٛزباگٕے چھُ، یہِ نِمان بہٕ کھیٖنچِتھ کوٚت بالَس پَتھ کُن. راتھ اوس مےٚ کَران فِنلینٛڈُک اَکھ سٲتھی فون، چوٗنٛکہِ تِمَن چھُ ماہِ رمضانَس منٛز پٮ۪وان تقریٖباً وُہَن گٲنٛٹَن روزدَر روزُن، کٔژَن ہیوٚتُن نہ بَڑُن دۄہ. راتھ ووٚن مےٚ تٔمِس، مےٚ دوٚپُس تُہۍ کٔژِ بَجہِ چھُو اِفطار؟ دوٚپُن 8:30. کیٛاہ یعنی 8:30 تَتہِ کیٛاہ اِفطار؟ مےٚ دوٚپُس یہِ سحر کٔژِ بَجہِ گژھِوٕ ختم؟ دوٚپُن سحر گژھِ ختم اَسہِ 3 بَجہِ. کٔژِتھ؟ 3 بَجے. کٔژ تام مِنَٹ ووٚن تٔمۍ؟ وۄنۍ ییٚلہِ اَتھ بیٚیہِ 10-15 دۄہ گژھن، پَتہٕ چھِ تِمَن کَمٕے کال روزان تَتہِ. پَتہٕ ووٚن تٔمۍ دوٚپُن أسۍ ہَسا چھِ یَپٲرۍ مۄکلاوان خۄفتَن پٔرِتھ، خۄفتَن مۄکلو پٔرِتھ، یَپٲرۍ چھِ گژھان پٔہر کھنٛڈ تہٕ گٲنٛٹہٕ کھنٛڈ تہٕ صُبحٕچ نٮ۪ماز وٲژ فِنلینٛڈَس منٛز. وٕچھتو دُنیاہَس منٛز کَپٲرۍ کَپٲرۍ چھِ لُکھ بَسان یِمَن وُہَن گٲنٛٹَن منٛز پٮ۪وان روزدَر روز، تَتھ مُقابَل چھِ اَسہِ سٮ۪ٹھاہ آسٲنی. بیٚیہِ چھَنہٕ پرٛانہِ زَمانٕچ سۄ مَشقت تہِ کینٛہہ، دۄہَس اوس ژَکسارِ، دۄہَس اوس نیٚنٛدَن. اِسلیے دوستو بُزرگو، ماہِ رمضان یی بیٚیہِ مگر تہِ چھَنہٕ پَتہ کینٛہہ أسۍ آسوا کِنہٕ. ؤنِو یِم پَرُس ماہِ رمضانَس منٛز ٲسۍ تِمو منٛز گُزرییا لَچھِ بٔدی کِنہٕ نہٕ؟ سوال لَچھِ بٔدی کیٛازِ ووٚن مےٚ؟ یہِ اوس اخبارَس. کیٛاہ اخبارَس اوس اوترٕ؟ مےٚ چھُنہٕ دھیان یاد کینٛہہ کۭتیٛاہ لَچھ ٲسۍ تِم لیٚکھمٕتۍ کہِ صرف کوروٗنا بٮ۪مارِ سۭتۍ ہَسا گُزرییہِ پوٗرٕ عالمَس منٛز کۭتیٛاہ لَچھ لُکہٕ یِم اَمہِ علاوٕ گُزرے، چھِنہ پنٛنہِ طبعی موت، تِہُنٛد اوس نہٕ شُمار کینٛہہ صرف یِمنٕے یوت. ؤنِو پَرُس ماہِ رمضانَس ٲسۍ نہ تِم زِندٕ؟ یوٗز کَتہِ چھِ قبرَن منٛز. الحمدُاللہ، أکِس رٮ۪وایتَس منٛز چھُ یۄس یہِ شبِ بَرات یو گٔے کۄس درٛایہِ نہ، اَتھ منٛز چھُ پَروَردِگار پوٗرٕ ؤریَس مُتعلِق احکامات جٲری فرماوان، تَتھ منٛز چھُ اَکھ جُز یہِ تہِ لیٚکھِتھ کہِ یِہُس کۭتیٛاہَن لُکَن چھُ دُنیا منٛزٕ نیرُن. یو کٔر اَسہِ شبِ بَرات کٔر نہ، الحمدُاللہ رۄبِ العالمیٖن. اَمیُک معنے گوٚو یۄس اَمہِ برونٛٹھ شبِ بَرات ٲس تَمہِ دۄہ ییٚلہِ لِسٹ بَنووُکھ گُزرَن والٮ۪ن ہُنٛد تَتھ منٛز اوس نہٕ سون ناو، نہ نہ تیٚلہِ ہَسا شبِ بَرٲژ برونٛٹھ برونٛٹھ ٲسۍ درٛٲمٕتۍ. اور یُس وۄنۍ یِہُس شبِ بَرات آیہِ اور تَتھ منٛز بَنووُکھ نوٚو لِسٹ، اَسہِ چھَنہٕ پَتہٕے سون ناو چھا تَتھ منٛز کِنہٕ نہٕ. اگر سون ناو تَتھ منٛز اوس بِلفرض، یہِ چھُ یقیٖن، ییٚلہِ شبِ بَرات وۄنۍ نٔو یی نہ نَیہِ ؤریہِ دوستو، تَمہِ دۄہ آسان أسۍ ییٚتہِ کیٛازِ شبِ بَرات یِنہٕ برونٛٹھ برونٛٹھٕے چھُ یِمن دُنیا منٛز نیرُن. وۄنۍ چھَنہٕ تہِ پَتہ کینٛہہ آیندٕ تانۍ آسوا کِنہٕ نہٕ، فِلحال چھُ یوٗسُک ماہِ رمضان چھا کِنہٕ نہٕ، آیندٕچ کَس چھِ پَتہ؟ وَاللہُ عالم. اور یہِ تہِ چھا پَتہ یہِ ماہِ رمضان تہِ کٔمِس کٔمِس آسہِ نصیٖب؟ کیٛازِ واریاہ گُزرے گۄڈنِکہِ ماہِ رمضان، کَر پَرُس کَر گُزرے گۄڈنِکہِ ماہِ رمضان، گۄڈنِکۍ ماہِ رمضان، یہِ چھَنہٕ پَتہ کینٛہہ. لِہٰذا دَم چھُ غنیٖمَت، موقعہٕ چھُ غنیٖمَت، تہِ چھَنہٕ پَتہ کینٛہہ زِندگی منٛز یِہ بیٚیہِ اَسہِ ماہِ رمضان کِنہٕ نہٕ، ماہِ رمضان یی أسۍ آسوا کِنہٕ نہ آسو. گوٚو اَسہِ یہِ اوس اَکھ پہلوٗ. دوٚیِم پہلوٗ، کٲشرٮ۪ن چھِ اَسہِ واریاہ کوتٲہی گژھان، سُہ کیٛاہ گوٚو؟ أسۍ چھِ مِنَتھ تھاوان پَروَردِگارَس، کیٛاہ دَپان تٔمِس أکِس پیٖر صٲبَس اوس خٲدِم، تٔمِس ٲس ذِمہٕ وٲری، دوٚپنَس ہَتاو میٛانہِ خٲدِما ییٚلہِ بہٕ شۄنٛگان آسہٕ کیٛاہ تہٕ ژٕ آس میون یہِ دَستارِ شریٖف تھاوان پَتہٕ کِلِس، کیٛاہ حظ تھاوان؟ مگر پیٖر اوس وظیٖف تہِ پَران زیٖٹھ، تِم ٲسۍ سٲنۍ پٲٹھۍ بَس خۄفتَن پَجوکھ تہٕ ہیٚژٕوَکھ لیپ پٮ۪ٹھٕ، تِم ٲسۍ خۄداے سٕنٛدۍ بَنٛدٕ، تِم ٲسۍ نٮ۪صٕب رٲژ تانۍ آسان اورادٕ وظایف پَران، تِم ٲسۍ کَمالات، تِم ٲسۍ کَماوان خبر کوتاہ. یِم یُس یہِ خٲدِم اوس یہِ اوس پرٛٲرۍ پرٛٲرۍ تنٛگ یِوان، کیٛازِ أمِس ٲس ذِمہٕ وٲری ییٚلہِ پیٖر صٲب شۄنٛگہِ شۄنٛگنٕچ تیٲری کَرِ تہٕ یہِ اوس پَتہٕ تھاوان یہِ کَتھ کِلِس، بیٚیہِ تہِ ما آسہِ اَسہِ کینٛہہ کینٛہہ کٲما. وۄنۍ ییٚلہِ اَکہِ دۄہ أمِس جاڑ آو مُریٖدَس، یہِ آو پیٖر صٲبَس، دوٚپنَس پیٖر صٲب مےٚ اوس درخاست، دوٚپنَس کیٛاہ؟ دوٚپنَس حضرت مےٚ چھِ ذِمہٕ وٲری چون اَمامَے شریٖف تہٕ دَستارِ شریٖف تھاوُن کَتھ کِلِس، بہٕ چھُسے درخاست کَران ژٕ ییٚمہِ ساتہٕ شۄنٛگیکھ تَمہِ ساتہٕ مگر بہٕ حظ تھاوہا برونٛٹھٕے یہِ دَستارِ شریٖف کَتھ کِلِس پٮ۪ٹھ تاکہِ مےٚ مۄکلے فِکِر، مےٚ مۄکلے
تی چھ کران پروردگارس ماہ رمضانس من خفتن نماز کت پروردگارا خفتن نماز یم سات شروع گھس تو تمہ سات مگر بہ حس تھوائے بروٹھے پڑھت بہ تھوائے بروٹھے بہ تھوائے کام مکلت سہ کیا گو دوستو ون خفتن شروع گھسن کیا اہس فرض نماز پڑمت نوزب اللہ من ذالک امیک معنی گو اکس نفرس گئی نہ قزا نماز کی محل کس محلس گئی قزا نماز بی گئی اجتماعی قزا وجہ کیا چھ خفتن نماز شروع گھن بروٹ نم کیا پڑت خفتن نیو پڑت تم پت پڑی وہ تراوی کیا دوستو یل فرض پھٹ تو تراوی کیا تراوی چھ ٹھیک سو آیت کیا تم دہ منٹ چھ کھان اہن بی کتا دہ منٹو پانچو منٹو موجود انسان عظیم فریض ترت ثنان یل اجتماعی اعتبار اک فرض ترو محل والو ساروی دوستو اللہ تعالیٰ دین نجات گزر کیا وہ سان ماج بین حالانکہ تروی پڑھن تم تروی من آن تم کوتاہی کران مگر فرض نماز کوتاہی کران بانگ نی پڑت مشید من وقت بروٹ تم بچار کت پتہ خوف وقت کیا گو اہن یل نا اس خیال تم کت تم گھر کر اللہ اکبر کیا کر نماز ہان پڑت ون شام کیا شام برابر روزان توتان یتس کالس خفتن شروع گھ نمبر اک کرو نیت کہ یہ عظیم رتس مت نورانی رتس مز کرو پن نماز خراب کی حرمہ شریفس مزہ مدینہ طیبہ مز مکہ شریفس مز مین تو تولت ترکڑ ست مے پور پتہ ہات فیصد نم نم تی نی زنٹہ تھون تم فرق شام تو خفتن کت ماہ مبارکس مز خصوصی تمہ موجوب تاکہ افطار ترین اطمینان سان وضو کرین لچھن مز لوک زنٹہ پتہ یل ماہ مبارک مکلن پتہ تم وچن کوتاہ ڈوڑ گنٹہ آ ڈوڑے گنٹہ تھین اک گنٹہ پانچ تر منٹ آ گنٹہ وہ منٹ آ تی تھین بیس شام تو خفتنس رت کالس مز روزان زیادہ فرق وندس مز روزان یعنی وندس مز چونکہ شام تہ سلے گھن شروع خفتن تن سلے گھن شروع یعنی تر ٹائم شبکہ احمد جل جل لوسان پہ شبکہ افزیز لہٰذا اکم کرو یہ کہ خدا صبس تھو نا منت کی دپس ہت آس مہاز تھو بروٹ فریض نکھ والت اخ پڑو خفتن پنس ٹائمس اور بیچن ون زیادہ سیر تمت تہ یاد پرس چھ کورمت نو بجے پانچ تر منٹ شروع کر خفتن اس نا اتنا دہ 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 گھن بروٹ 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 یہ چھ آسان گھن نمبر ز احتیاط کر سحرس تو افطارس کت احتیاط کیا کر قرآن پاکن کر حد بندی کیا فرمون کلو وشربو حتا یتا بین لکم کلو وشربو کھیو تیو ایمان والو راتس کھیو چیو کلو وشربو حتا یتا بین لکم خیت الابیض من خیت الاسود یتس کالس سفید پنداو کرہن پنداو تو نمایاں باسو من الفجر صبح صادق وز ات کیا بحث ات بحث یہ کہ صبح صادق یل شروع گھ تمہ بروٹ بروٹ تان دیجیے اجازت کھینک چنک مگر یل صبح صادق گو امیک معنی گو شرعی اعتبار گو وی دہ شروع کیا گو دہ گو شروع ون اگر امہ پتہ کھمو دوستس روزی مجرا تت مز کیا کوتاہی چھ کر چائے کپ چون کیا بانگ آسان مکلمس پڑھتے اس وی چائے کپا کپا اس سمجھن یہ معمولی ہاں پرانہ زمان اس گنجائش کیا پرانہ زمان اس تم نصب روز نیون بانگ پڑ پڑ کیا سلے مگر آج مینت تو تولت چھ کن یہ ویس نا یتن بہت اوڑ منٹ اس اوڑ منٹ توت ووت بانگ بانگ پڑنے حالانکہ چش لال ووس دس وت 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 ہس وچان ون تر سیکنڈ کچھ ٹور سیکنڈ سے کم ووت معلوم سپدو کہ آج سائنسی دور یت مز مینت تو تولت یچ بل آفتاب لوسان یچ بل صبح صادق شروع گھن پران زمان کیا گنجائش اس پران زمان اس پرین ونان ہے یل کوکر مڑس اچن کیا کوکر کیا اچن مڑس یل چائے کوکر تو افطار ووت یم دو اوبر اس آسان زو بروٹ اس اوبر تہو یاد زو کن تر دہ گئی بہت آس مسجد من نا بالکل اس تک انگٹ کیا نت بہ کتا یہ زن سے کھانا گاشا واشا یہ بوزنے یون کی حالانکہ سہ دگر نماز کیا شام نا کی دگرن اس شام گمت
پرانہ زمانہ دپن یلی کوکر اچن مڈس کریو افطار یم دو ابروس آسن تم بجتی تم تہ باسو شام تم اچن مڈس پتہ اس کرن افطار اتے ہم پتہ اس نماز پڑھت نیرن اما آفتاب اس نون نیرن بھی تم سو یا کیا گو یتے آفتاب کو دبو کو افسوس کی بات آفتاب لوس نے اس دوستو آج اگر خبر کوتا ابر تہ آش میں سمجھو یوتے بالکل انی گٹ آش نبر کن مگر آفتاب لوسنے ون آ وہ منٹ پنچ منٹ کریا کھانا افطار کہیں کر افطار دپے ہے ان گٹ نبر کن تم سیا گو گڑے بروٹ کن میری کتیں بروٹ کن اتھے کٹ پران زمان نیک بانگا پڑت اک بانگ گھن گن پہ دہ منٹ بعد گھن بانگ یت محلس من اوڑ گنٹ گھت ہوت آج تھو تھی نظر سارے بانگ اکوٹے گھن سہارس کن گو وجہ کن آج پتہ لہذا سہارس من اس یہ احتیاط کر کہ بانگ پتہ کھمو نہیں تمام کتابن من لکھت ام سن روزی مجرا کی ات احتیاط کر ون گرکن ام خطر کیا کر یل بتہ لاگو کھین دہ منٹ بروٹھے لاگو کھین کیا لاگو ون آ پانچ منٹ بانگ اس گھو آن فارغ گمت تماکہ نش کمی نش البتہ اگر درخواست بوزو تماکس گھس کر رخصت کیا کیا ماہ مبارکس من خاص ملائک چکر لگاوان کیا لگاوان اور تم ملائکن امی تماکہ ست گھن تکلیف کیا گھن تکلیف گھن توے فرمو کہ یل بدبودار چیز انسان استعمال کر بد مطلب گئی یہ بوس نیول گنڈ کھیون نیج مجھ فرمس مشید یہ نا گٹ کر کلکسا ولکسا تو مجھے تیوت مشک یوت تمکس کت بلکہ اگر تم تموک چومت تہ آس پہ آپ برش تہ کر پہ کسی کت چھنا کر سیود مشک باسان نان سموکرس کیا باسان سیود نمس کی خوشبو یوان کمیچ تماکہ اس لیے تموک تہ مکلان بروٹھے افطارس کیا کر افطارس من کر یوتان آفتاب مکمل لوس توتان گھس افطار کر یہ رب سن حکم ثم اتم سیام الی اللیل احمانو بندو یل تہ روزر روزو توتان چھڑ روزو افطار کر یوتان رات شروع گھس الی اللیل رات تک اور رات تیل گھن شروع یل آفتاب سوری لوس گھا کن وچو یہ مانو آفتاب کی ٹکیا اگر یہ نصب لوس نصب رچو لوسنے ات ون آفتاب لوس یوتان امس کل تہ کیا گھس غب اد لوس آفتاب یہ کیا مون مے ام موجوب واریان مشیدن چھ نیوان پانچ منٹ بروٹھے بانگ پڑت کیا نیوان یہ چھ بالکل جہالت ہے سوال حدیث پاکس من یتس کالس مین امت افطارس من جلدی کر تم روزن خیرس پہ آ بالکل جلدی ہند حکم چھ مگر قبل از وقت حکم چھ نا اس من کس سیر کر نا دسترخانس پہ آسان اس ببری تریش یا کھزر یا سیود سات تریش اس دن نظر گاڑی کن بیا نظر کھزرس کن اہن اخ نظر دن گاڑی کن بیا نظر دن یہ سا یہ تریش کن ببری تریش کن یعنی اس وچان ٹھو کر گھس کیا تو امہ سات نماز چھ ثیر کس کران کہیں ثیر کر افطارس من جلدی معنی گو یہ کہ یل آفتاب مکمل لوس پتہ کرو تاخیر اگر آفتاب لوس میں ات قبل از وقت کیا وقت سے پہلے یہ اس اخ پہلو بیا پہلو قرآن مجید کمی قرآن مجید کیا کتابن من لکھت یہ تراوی ضروری کیا تیوت ضروری مکمل قرآن پاک بوزن تو بوزن پران زمان اس نا کھانا حافظ آج الحمد للہ واریا حافظ کلام اللہ مگر اس قرآن پاک بوزن خطر تیار گھن حالانکہ آج دہ منٹ زیادہ کھت زیادہ لگان علاوہ کچھ نا کن زیادہ پانچے بھی کتہ کال لگ پہ لگ تہ دہ منٹ پتہ کیا گھس پندہ منٹ لگ یور گھس انسان پہ بی گھر بہت مگر کچا بامبر آسان توے اثرات تہ عجیب غریب اس امام دوڑ راون کیا پکجل پہ پان وی کت تران دمن ہتا تہد امام کتہ کال لگان تروی دس اوڑ گنٹ کیا دن سون چون وہ منٹ کیا سنس امامس تہند کھت زیادہ سپیڈ دوستو انداز لگو نماز اس لاگان رسول اللہ صلی اللہ علیہ وسلم ترین دہن پڑھ تروی جماعت ست آج وار بالکل تے کچن دہن ترین دہن مگر سہ تروی کر ختم گھن سہ گھن ختم صبح صادقس نزدیک صبح صادقس آج چھ کن جائے عالمس من تروی بالکل
ہاتھ فیصد یہ نم نم تھی نکین کیا مدینہ طیبہ مز مکہ شریف مز یعنی بالخصوص حرم شریف مز کت حرمین شریف مز تت کیا کم نمبر گڈنتھ گو دو گھنٹے پت گھس یہ سا یہ بانگ کیا گھس کس بانگ کوتن بانگ تو دو گھنٹے پت گئی وی جماعت شروع زنٹ برابر مینت تل زنٹ تمہ پہ پڑھن تم یہ گڈنکن وہن دہن گڈنکن وہن دہن پڑھن تم کنتہ رقص کچھ وہ تروی بیو یہ کوفتن سپدو مگر یل پہ اکوہم رمضان شروع گھن اکوہم تروی کیا تم دہ کرن تم کم گڈ پڑھن تم یہ فرض گئی ٹور رقص پہ پڑھن سند زک تیس کالس کی نفل وفل پڑھن تم تھوڑا ٹائم تک تھوان تمہ پہ پڑھن وہ رقص تروی کچھ وہ مگر وطر پڑھن کی پہ دن چھٹی جاؤ چھٹی سوال وطرے پڑھنے دپان پت پہن پڑھو کیا پڑھو پہ بیاکھ جماعت کھڑا گھن رس ہند تقریباً اکہ بج کچھ بج حزمی موسم ات برت بن گھن تر مجھ پڑھن تم جماعت سی دہ رقص کچھ یعنی یہ سنی سنائی یہ پان پہ خبر کتیا لٹ الحمد للہ رب العالمین مگر تم دہ رقص پڑھن تم تیچا زیش ہمو وق وہ کھت زیادہ وجہ تم تر مجھ بیاکھ سپار پڑھن کیا پڑھن اور تر مجھ تم رقو کران زیوٹ سجد کران زیٹھ چونکہ سجدس مجھ شاہ تیتس کالس پوشن کہین بہ ون پن باقی ہوں پتہ کی میچان سے رومال سیتھ یہ ونکس رومال سفید رومال تر تھو بروٹھی ترائی تھی یل سجدس مز گئی سما سجد مز کلے تلان امام صاحب تھود وہ شاہ ہوں بار بار اگر یہ رومال آس نا کہین تیل کن سات گرد پھول تہ گھن اصس من نشت مز یہ رومال پیوان تھو بروٹھ کن تاکہ سجد تک کرو زیوٹ تو شاہ تہ روزو ہوان پڑھن تم دہ رقص بی کچھ وہ دہ کس گئی ترہ ترہ تو ٹور کس گئی ژوی ترہ تمہ پہ پڑھن وطر ترے رقص کچھ ترے رقص ژوی ترہ ترے کس گئی ستترہ رقص پڑھن تم نماز کچھ ستترہ بی گئی ہم سنت ورائے ون مے ون جماعت ست کچھ جماعت ست ترہ ٹور کس ستترہ کس ہم گئی گئی ارتہ کنتاجی رقص انداز لگے یل کنتاجی رقص پڑھو کچھ بی دمو من تھوڑا گیپ تہ ون سہر آس نا نق نق ووتمت پتہ یل تم مکلاون سہ اچھا وطرس مز کیا تم کران کم الحمد للہ وطرس یل تریم رکعت پڑھن تم کران تت اجتماعی دعا کیا سو اجتماعی دعا تم خدا سند بند کران کن سات تک لگان پندہ منٹ تہ صرف دعا اس کت نماز مز نیرو تان ونکس وضو آسان مساف آسان کر بیان چلان کیا اس ون آ وطرس من دعا کران تم زیوٹ رلت تم وہ منٹ تہ یا پندہ منٹ ون تو یہ کت ووت یہ واتان برابر سہارس نزدیک تک ون تم قیام اللیل کیا قیام اللیل تس کران یہ آخری دہن دہن حکومت کی طرف چھ چھٹی تمہ دہ مے کیا ون مطلب یوت زیٹ رو مے ام موجوب کہ ترائی من کرہ جلدی کی بلکہ ات کٹ قیام اس کران رسول اللہ صلی اللہ علیہ وسلم تیوت ہکو اس کرت کی مگر کینت کی گوس گسن اور مے پڑ روایت اس تات مز تر چیز کس گڈنک چیز کیا من صام رمضان ایمانا واحتسابا غفر له ما تقدم من ذنب یہ فرمو ارشاد رسول اللہ صلی اللہ علیہ وسلم کہ اس انسان روزدار رود ماہ مبارکس مغفرت گئی اس کیا مگر دمس نمبرس پہ پڑھ ہمن قام رمضان ایمانا و احتساب غفر له ما تقدم من ذنب یہ قیام کور ماہ رمضان اس گو سیام تعلق دہ ست قیام تعلق راجس رات کھڑا رود یعنی تراوی وغیرہ پڑھن گو ہم سی مغفرت گھن یم سی ترمس نمبرس پہ فرمو تمو الگ ومن قام لیلۃ القدر ومن قام غفر له ما تقدم من ذنب وما تاخر اس لیلۃ القدر مز قیام کر تمس تہ گئی کیا مغفرت تو بہ کیا اسس ونان قرآن مجید بوزن تو بوزناون مکمل یہ تیوتہ ضروری یہ تروی ضروری ہت سنت موقع یہ سنت موقع مگر پران زمانہ اس نہ حفاظ کہین اس لیے دپان علم تعالیٰ پڑھو کیا پڑھو کتابن مز لکھت یمس انسانس دعائی کنوت یاد آس نہ کی
سوال سُہ کیٛاہ کَرِ تَمہِ بَدَل لیکھِتھ چھُ سُہ ہسا گژھِ پَرُن تَمہِ بَدَل رۄبنا آتِنا فی دُنیا حسنتم وفی الآخرت حسنتم وقنا عذاب النار. تٔمِس ووت نَکھٕ دایہِ کُنُتھ. کیٛاہ ووتُس؟ سوال چھُ گۄڈٕ اگر دایہِ کُنُتھ کٲنٛسہِ یاد آسہِ تٔمِس چھا دایہِ کُنُتھ پَرُن کہِ رۄبنا آتِنا؟ کیٛاہ خیالا چھُ؟ تٔمِس دایہِ کُنُتھٕے پَرُن. معلوٗم سپدیو کہِ یَتھ مُلکَس منٛز یَتھ گامَس منٛز یَتھ بٔستی منٛز اِنتِظام آسہِ نہٕ کِہیٖنۍ حافظِ کلام اللہ سُنٛد دوستو تَتہِ چھِ مجبوٗری موٗجوٗب تَتہِ ہیٚکو کانٛہہ تہِ سوٗرٕ پٔرِتھ علم تَلہٕ ژوٚٹ گژھان. مگر ییٚتٮ۪ن حٲفِظ آسہِ تَتٮ۪ن چھِ ضٔروٗری کوٗشِش کَرٕنۍ کہِ أسۍ گٔژھِ قۄرانہِ پاک مُکمل کَرٕنۍ. مگر مِزاج ما چھُ. أکِس جایہِ اوٚنُکھ حافِظ صٲبہ اَکھ تہٕ پٔرٕکھ تَرٲوی. کیٛاہ پٔرٕکھ؟ ییٚلہِ گۄڈنِچ تَرٲوی پٔرٕکھ تَتھ منٛز پوٚر تٔمۍ اَکھ سِپار. سیٚودُے کَتھا, یُس سورٕ اِنسانَس یاد آسان تہٕ سُہ چھُ بوزنَس تہِ لَگان مَزٕ. سورہ یاسیٖن ییٚمِس یاد آسہِ پَتہٕ ییٚلہِ اِمام پٲٹھۍ سورہ یاسیٖن وَل قرآن الحکیٖم نقل مِن المرسلیٖن ہُمِس تَران فِکرِ اہن سا أمۍ کیٛاہ کیٛاہ پوٚر کوٚتَتھ ووت. یُس سوٗر نہٕ یاد آسہِ کینٛہہ تَتھ چھُنہٕ اِنسانَس فِکرِ تَران. بیٚیہِ چھِ کُنہِ ساتہٕ سٲنۍ حٲفِظ یِم چھِ پَکان زیادَے پَہَن تیز, یَلہٕ مُنا تعلیٰ مُن یَلہٕ مُنا. بہرحال تَرٲوی مۄکلے, أکۍ ووٚن بیٚیِس دوٚپنَس ہٲ چِچو. دوٚپنَس کیٛاہ؟ دوٚپنَس تور یو فِکرِ کینٛژھا آز کیٛاہ؟ دوٚپنَس حرامو کِہیٖنۍ. دوٚپنَس ہَتا لَگہٕ ہا علم تَرَس. کَتھ لَگہٕ ہا؟ لَگہٕ ہا علم تَرَس, یعنی مطلب یُس لُطُف علم تَرَس منٛز اوس سُہ نہ آو نہٕ آز. وجہ کیٛاہ چھُ؟ علم تَر اوس تٔمِس یاد. اس لیے ضروٗری چھِ کوٗشِش کَرٕنۍ کہِ کُنہِ جایہِ گوٚژھ کانٛہہ حافظِ کلام اللہ پَنُن. اگر وۄنۍ مُکمل حافِظ آسہِ نہٕ کینٛہہ توتہِ آسٮ۪س پنٛداہ پَہر کٔژ؟ دَپوس ہے وَلہٕ پنٛدہَے بوزناو. اگر کٲنٛسہِ دَہَے پَہر دَپوس وَلہٕ بوزناو دَہَے. اگر کٲنٛسہِ پانٛژَے پَہر آسہِ دَپوس ہے وَلہٕ یِمَے پانٛژھ ساس دۄہراوَن. یِمَے پانٛژھ ساس أسۍ بوزَے بیٚیہِ یِمَے پانٛژھ دوستو. اَتے تَرِ اہن سا کُنہِ حَدَس تانۍ روٗدۍ أسۍ کیٛاہ کھڑا. بہرحال یِم ٲسۍ کینٛہہ چیٖز یِم مےٚ ذہنَس منٛز آے اِتفاقَن. مسلے مسایل کٔرۍ مےٚ وٕنہِ بیان کینٛہہ تہِ تہٕ تِم چھِ الحمدُاللہ میلان تہِ موبایلَن پٮ۪ٹھ تہِ, بیٚیہِ چھِ علمایہِ کِرام تہِ حظ مُفتیانہِ کِرام. ییٚلہِ ضروٗرت پیٚیہِ تہٕ تٔمِس کَرو فون تَمہِ ساتہٕ تہٕ سُہ وَنہِ. تہٕ وۄنۍ کیٛاہ کیٛاہ چھِ اَسہِ کَرُن؟ اِنشاء اللہ وقتَس کَرو قدٕر. کیٛاہ کَرُس؟ کانٛہہ وقت گوٚژھ نہٕ ضایع گژھُن. یہِ زٲنِتھ کہِ اَکھ اَکھ دۄہ چھُ کَرور بَدٮ۪ن ؤرۍیَن صُبحت. حدیٖث پاکَس منٛز کیٛاہ چھُ؟ ییٚمۍ اِنسانَن زٲنِتھ مٲنِتھ اَکھ دۄہ ترٛوو کیٛاہ کَمیُک ماہِ مُبارکُک فرموکھ, اَمہِ پَتہٕ اگر سُہ پوٗرٕ زِندگی روزدَر روزِ کیٛاہ اَمہِ دۄہٕچ فضیٖلت ہیٚکہِ نہٕ تٔمِس حٲصِل گٔژھِتھ بِلکُل نہٕ کِہیٖنۍ. اور مےٚ پوٚر آیے کٔرِنۍ تَتھ کَرٕ بہٕ ترجمہ یوت. یا ایُہَا الذین آمنوا, اللہ تعالیٰ آلو کَران اَسہِ کیٛاہ کَران؟ اے ایمان والیو, اے ایمان والیو, کُتِبا علیکم الصیام, فرض آ تۄہہِ پٮ۪ٹھ کَرنہٕ ماہِ رمضان. روزا تۄہہِ پٮ۪ٹھ کیٛاہ کَرنہٕ؟ فرض. مگر سُہ تہِ فرموکھ یِتھ نہٕ گابرٮ۪کھ. دَپے کہِ مےٚ کیٛازِ کوٚر فرض پروردِگارَن یہِ ماہِ رمضان, دوزَے بۄچھِ چھِ لَگان. فرموس ژےٚ یوت چھُے نہٕ فرض کینٛہہ. کما کُتِبا علی الذین من قبلکم, فرموس یہِ کوٚر مےٚ تِتھَے کٲٹھۍ تۄہہِ فرض یَتھ اُمَتَس یِتھ کٲٹھۍ مےٚ پرٛانٮ۪ن اُمَتَن فرض کوٚر. معلوٗم سپدیو آدم علیہ الصلوۃ والسلام تہِ اوس تھاوان روزٕ. معلوٗم سپدیو موسیٰ علیہ الصلوۃ والسلام تُہٕنٛز اُمَت تہِ ٲس تھاوان روزٕ. معلوٗم سپدیو تمام انبیاء علیہم السلام تِہٕنٛز اُمَت تہِ ٲس روزٕ. کما کُتِبا علی الذین من قبلکم, سوال مقصد کیٛاہ چھُ؟ لعلکم تتقون, اَمیُک معنے گوٚو اے میٛانیو بنٛدو, ییٚلہِ تُہۍ روزدَر روٗزِو کیٛاہ تُہٕنٛز زِندگی بَدلہِ, تۄہہِ منٛز یی تقوا تہٕ پرہیزگٲری, یعنی تۄہہِ منٛز یی خوفہِ خۄدا. کیٛاہ یی؟ خوفہِ خۄدا یی تۄہہِ منٛز. اور خوفہِ خۄدا چھِ عظیٖم دولت یۄس شیطانَس تہِ ناکام کَران چھِ ییٚمِس دِلَس منٛز خوفہِ خۄدا آسہِ. پَتہٕ کیٛاہ فرمو اللہ تعالیٰ ہَن؟ اَیامم معدودات. کیٛاہ؟ یہِ چھُ عجیٖب ٹُکڑٕ. اَمیُک معنے گوٚو میٛانیو بنٛدو, مےٚ کوٚر تۄہہِ پٮ۪ٹھ ماہِ رمضان فرض, یِتھ کٲٹھۍ پرٛانٮ۪ن لُکَن پٮ۪ٹھ کوٚرُم. تُہۍ بٔنِو مُتقی تہٕ پرہیزگار, تۄہہِ اَندَر یی خۄداے سُنٛد محبت, عظمت, خوف. اَیامم معدودات, اللہ تعالیٰ فرماوان گابرِو مہٕ کینٛہہ, یہِ چھُنہٕ ؤری تہٕ شےٚ رٮ۪تھ کینٛہہ, یِم چھِ کٔژ تام دۄہ. کیٛاہ؟ کٔژ تام دۄہ چھِ یِم, یعنی یِمَن دۄہَن نیرنَس چھَنہٕ پَتہ لَگان. آز چھِ أسۍ وَنان پَگاہ اَسہِ چھِ ماہِ رمضان, دوستو کینٛہہ دۄہ آسن گٔمٕتۍ دَپو ٲٹھ دۄہ گٔے. کیٛاہ؟ ٲٹھ دۄہ. کینٛہہ دۄہ گژھن ہے پنٛداہ دۄہ گٔے. پنٛداہ دۄہ ییٚلہِ گژھن پَتہٕ چھُنہٕ تَران فِکرے یہِ ماہِ رمضانَے آیو تہٕ یہِ گوٚو کَپٲرۍ, فِکرا چھُنہٕ تَران. گوٚو زِندگی دِژ اللہ تعالیٰ ہَن. اس لیے اِنشاء اللہ مُستان أسۍ کَرو نِیت حظ ماہِ رمضانَس کَرو اِنشاء اللہ قدٕر.
تلاوت کرو ذکر و اذکار کرو دعا منگو صلاۃ الحاجات پڑھو صلاۃ التوبہ پڑھو یعنی پنن پان تھو آور کا ست نیک اعمالن ست اللہ تبارک تعالیٰ دین ونن ولس تہ بوزن والن تہ سارنی توفیق تاکہ ان ولس ماہ رمضانس کرو اس استقبال قدر کرو اس پنی زندگی رب العالمین کرن سن محنت قبول دعا کرو اللہ رب العزت کو سن سالس پر رحم کرو یہ چیز کر بند اللہم لک الحمد.